اچھا۔ فقیٖری وٕچھِو تُہۍ، فقیٖری ہُنٛد عالم کیٛاہ چھُ؟ یہِ گوٚو کُن فیکُن۔ ییٚلہِ کُنہِ دربارَس منٛز ژاو، تَتہِ گژھِ ہیٚچھُن تہِ، تَتہِ گژھِ وٕچھُن تہِ۔ یہِ چھِ پٔتِم کَتھ۔ اورٕ یِکھ واپس سیوٚد سیوٚد تہٕ گۄڈٕ چھُکھ اگر نہٕ پٲزار دِتھ اَنوتھ واپس۔ یہِ چھُ وَنان رحمان صٲب۔ حضرت سلطان پٲرۍ سُنٛد چھُم قسم، 13 رٮ۪تھ، 13 دۄہ تہٕ 13 أڑۍ گٲنٛٹہٕ۔ برابر گٔمٕتۍ اَتھ۔ تہٕ پَتہٕ گوٚو یاد اَکھ واقعہ اَکھ۔ بہٕ چھُس اَتھ جایہِ، ہُتھ جایہِ ٹیٖپہٕ کَڑناوان بونہِ کِنۍ، کُرسی کٲشِر پٲٹھۍ۔ مےٚ سوٗز نوٚس نفر اَکھ، مےٚ دوٚپ، "دٔسِل ژور اَن ژٕ تورٕ۔" تٔمۍ أنۍ دٔسِل ژور، یِم چھِ کَران کٲم۔ مگر بۄنِم سامان یُس اوس، سُہ چھُ مےٚ ہیوٚر کھولمُت۔ 1 بجے۔ مےٚ کٔر کرٛیکھ ییٚمِس، مےٚ دوٚپمَس، یِہوٚے اوس تِمَن دۄہَن شاہ محلَس بَڑیمٕژ۔ أمِس کٔر مےٚ کرٛیکھ، أمۍ دوٚپ، "کیٛاہ کوٚرُن؟" مےٚ دوٚپ، "یِمَن دٔسلَن شیر بَتہٕ، یِم کھٮ۪ن بَتہٕ۔" بہٕ چھُس یِمَن یی وَنان، تَتھ ہورٕ کَنہِ کِس ہیٚہَر بٲیِس پٮ۪ٹھ چھُس پٔتۍ کِنۍ گوٚو، "السلام علیکم۔" مےٚ دوٚپ، "وعلیکم السلام۔" مےٚ دِژ پَتھ کُن نظر، نفر جورا، مگر مےٚ چھُنہٕ ییٚتہِ ییٚمِس ووٚن مےٚ، مےٚ دوٚپ، "نوٚمَن دۄن نفرَن تہِ اَن بَتہٕ۔" دوٚپُن، "نہ حظ، أسۍ کھٮ۪مو نہٕ کینٛہہ۔" مےٚ دوٚپ، "کیٛازِ؟" دوٚپُن، "اَسہِ اوس یہِ کھٮ۪مُت، یہِ وَنے وہاب پنٛنِس پٮ۪ٹھ، یہِ کٕس ہستی چھےٚ؟" چٮ۪وان چھِم چاے۔ مےٚ دوٚپمَس، "تُہۍ کَتہِ پٮ۪ٹھ ووتوٕ؟" دوٚپُن، "أسۍ حظ آے بنگلورِ پٮ۪ٹھ۔" مےٚ دوٚپ، "یورٕ کَمہِ، کِتھ پٲٹھۍ ووتُو؟" دوٚپُن، "قٲضی صٲب حظ چھُ تَتہِ سُہ درویش۔" مےٚ دوٚپُس، "آ۔" مےٚ چھُ تَس سۭتۍ مُلاقات، یہِ چھُنہٕ تَس سۭتۍ مُلاقات کینٛہہ، مگر تَس ییٚلہِ بٮ۪مارِ یی خطرناک، دَپان اوسُس، ژٕ گژھ حٲجِن گُلزار صٲبَس نِش، اگر تَتہِ بَلکھ تہٕ بَچَکھ، اگر نہٕ تیٚلہِ نہٕ کینٛہہ۔ تٔمۍ سوٗز سہارنپوٗرِکۍ تہِ یور، ہِندوستانٕکۍ مےٚ نِش علاج کرنہٕ خٲطرٕ۔ مےٚ دوٚپ، "اچھا، تیٚلہِ گوٚو ٹھیٖک، قٲضی صٲب چھُ اَصٕل فقیٖر، تَس کیٛاہ وَنُن چھُ؟" دوٚپُن، "بیٚیہِ حظ چھُ اَسہِ وہاب صٲبُن یہِ مقبرٕچ زیارت کَرٕنۍ۔ مےٚ نیٖرتو پَتھ کُن کَرنہِ۔" قٲضی صٲبَن ووٚن، "بِہِو پَتھر۔" أسۍ حظ بیٖٹھۍ پَتھر۔ آز صُبحَس حظ ووٚن تٔمِس اَسہِ، أسۍ گژھو حٲجِن۔ اَکھ کَرو وہاب صٲبٕنۍ زیارت، بیٚیہِ کَرو گُلزار صٲبُن سۄ مُلاقات تَس سۭتۍ۔ أمۍ دوٚپ، "تُہۍ کیٛاہ چھُو کَران؟" دوٚپُس، "أسۍ حظ چھِ بِہِتھ۔" دوٚپُن، "وۄدنہِ ؤتھِو۔" أسۍ حظ ؤتھۍ وۄدنہِ تہٕ دوٚپُن، "تُہۍ کیٛاہ کَران؟" "أسۍ حظ وۄدنہِ۔" "نیٖرِو پٔکِو۔" أسۍ حظ آے وۄنۍ تَمے موٗجوٗب، وۄنۍ کوٚر اَسہِ معلوٗم۔ ہے، تُہۍ کَتہِ چھِو روزان؟ أسۍ روزان سوررے۔ مےٚ دوٚپ، "اچھا۔" مےٚ، "سوررے کَمو منٛز چھِو؟" دوٚپُن، "أسۍ حظ چھِ صوفیو منٛز۔" مےٚ دوٚپ، "منور صوفی زٲنِوکھا؟" دوٚپُکھ، "ژٕ کِتھ حظ پٲٹھۍ زان؟" مےٚ، تَتہِ چھِ اَسہِ پِتٕر بیٚنہِ رسول صوفیَس بیٖبہٕ۔ دوٚپ، "آ، اَہَن حظ، سُے مےٚ پِتُر بوے چھُ۔" زیٹھان زیٹھان زیٹھے کَتھ۔ یہِ وُچھ مےٚ عبدالرحمان، یہِ اوس جمٲعتۍ، مگر زبردست۔ پتہٕ کوٚر تس خۄدایَن ہدایت، مگر بہانہٕ چھُ حضرت پیٖرِ کٲمِل سُنٛد۔ سُہ دٔلیٖل وَنے بہٕ ژےٚ پَتہٕ، کیٛاہ چھُ فقیٖرن ہُنٛد عالم۔ مےٚ ژےٚ چھا پَتہٕ؟ دوٚپُن، پَتہٕ حظ گٔے یِتھ پٲٹھۍ دٔلیٖل۔ بہٕ حظ اوسُس جمٲعتۍ۔ مےٚ ژےٚ چھا؟ دوٚپُن، بہٕ حظ اوسُس خطرناک واز پَران۔ صٲب حظ اوس پَران ٲٹھمہِ کِنہٕ نٔیمہِ جمٲژ، یُس حظ تَتہِ گٔدی نِشِن فقیٖر چھُ۔ أمۍ حظ کٔر کٲم، مےٚ حظ دوٚپ، میٖر صٲبُن اوس دۄہ، مےٚ حظ پوٚر شُرٮ۪ن واز، اور گٔژھۍزیو نہٕ کینٛہہ۔ یہِ ہسا چھُ شریعتس خلاف۔ میٖر صٲبُن اَتھ مٲلَس منٛز گژھُن۔ دوٚپُن، صٲب گوٚو وۄنۍ، وَنان چھُ مےٚ رحمان، عبدالرحمان، وُنہِ چھُ سُہ زِندَے مگر بیڈَس پٮ۪ٹھ۔ یہِ اوس ماسٹر۔ بہٕ ہسا چھُس شۄنٛگِتھ تہٕ وَنان۔ عبدالرحمان ماسٹر۔ ہاں؟ صوفیَن ہُنٛد، یِمَن۔ ماسٹر اوس نہٕ۔ وہاب صوفی۔ نہ، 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 عبدالرحمان صوفی، سُہ چھُ اَسہِ رِشتہٕ دار۔ اہن حظ، وہاب صوفی اوس سُہ۔ اَمہٕ صوفیُن ہے؟ آ۔ سُہ چھُ اَمہٕ صوفیُن نیٚچوٗ۔ تَتہِ ٲسٕے مےٚ پۄپھ۔ آ، خۄداے زانان، مگر چھُ سُہ پَتہٕ مےٚ بوٗز نہٕ پَتہٕ تٔمۍ سٕنٛزے۔ بہرحال دوٚپُن مۄخصر تہٕ صٲب گوٚمُت ووٚنمُت پیٖرِ کٲمِلَس۔ ٹھٹھے۔ سُہ چھُ لۄکٹُے، نٔیمہِ جمٲژ اوس پَران۔ دوٚپنَس، "کیٛاہ سا دٔلیٖل؟" دوٚپنَس، "اور میٖر صٲبُن گژھُن چھا ناجٲیِز؟" دوٚپُس، "ژےٚ کٔمۍ ووٚننَے؟" دوٚپُس، "اَسہِ حظ چھُ ماسٹر عبدالرحمان صوٗفۍ، سولرُک۔ سُے چھُ وَنان یِتھ پٲٹھۍ دٔلیٖل۔ دوٚپُس، "ہسا گوٚبرا، تَس دٔپۍ صُبحَس یوٗرۍ یُن۔ اچھا۔ فقیٖری وٕچھِو تُہۍ، فقیٖری ہُنٛد عالم کیٛاہ چھُ؟ کیٛاہ وَنان آز لوٗکھ؟" بہٕ ہسا گوس صُبحنَس وۄنۍ، یہِ آو صٲب اورٕ، دوٚپُن، "ٹوٹھ اوسُے دِوان ناد، توٗرۍ ییٖزِ۔" دوٚپُن، "ہسا وۄتھ۔" مےٚ ہسا تُل قلم، تُلِتھ چھُم أڑِس دۄہَس لیٖو، کیٛازِ بہٕ اوسُس جمٲعتۍ، مےٚ ما بَنہِ ہے حرام کھیوٚن۔ مےٚ دوٚپ، "نہ، کِتھ پٲٹھۍ، ژٕ کِتھ پٲٹھۍ بَنہِ حرام کھیوٚن؟" دوٚپُن، مےٚ تھوٚو 1 بَجہِ تام لیٖو تہٕ گوس ہسا، یِم ٲسۍ پنٛنِس سجادَس پٮ۪ٹھ۔ تِمَن اوس أنٛدرٕ کَنۍ اَکھ سجاد، سُہ اوس گٔنٛڈِتھ۔ پَتہٕ دوٚپُن، بہٕ ژاس اَندَر، مےٚ کٔر سلام۔ دوٚپُن، یِمو کوٚر وعلیکُم السلام۔ اچھا، ژےٚ کیٛاہ چھُے ناو؟ دوٚپُن، صٲبَس ووٚن، یے چھُے ژےٚ وۄستاد، أمِس أنۍ زِ قہوٕ دما پہوٕ دما کینٛہہ بَنٲیِتھ۔ دوٚپُن، یہِ گوٚو تہٕ أمۍ ہسا ووٚن قہوٕ بَنٲیِتھ۔ دوٚپُن، ہے، مےٚ چھُ بَتہٕ کھیوٚمُت۔ دوٚپُن، وۄنۍ کیٛاہ مَرٕ کھٮ۪مو سُہ اَمہِ سۭتۍ کیٛاہ، اَتھ کیٛاہ چھِ؟ ژٕ وَن تہٕ مےٚ، ژٕ اگر سولرٕ چھُکھ باسان، ژٕ کُہُنٛد نیٚچوٗ چھُکھ؟ دوٚپُن، بہٕ اوسُس اَمہٕ صٲفیُن نیٚچوٗ۔ رحیٖم صٲب چھِ سا؟ دوٚپمَس، آ۔ دوٚپمَس، اَدٕ ژےٚ کُس ژاونا چھُنَے خۄدایَن ژھُنمُت؟ دوٚپُس، کیٛاہ؟ دوٚپمَس، تِم ٲسۍ سٲری ییٚتھۍ ٲسۍ آسان، ژےٚ کُس ترٛٹھا چھے پیٚمٕژ؟ ژےٚ کیٛاہ اوسُے ییٚمِس صٲبَس ووٚنمُت؟ ہے، مےٚ گٔے بولتی بنٛد، بہٕ چھُس ژھۄپہٕ کٔرِتھ۔ دوٚپُن، یِمَن روٗدۍ مےٚ واز پَران، پَران، پَران تہٕ یوٚتَتھ 1 بجے۔ مےٚ نہ سا چھُنہٕ ییٚتہِ پٮ۪ٹھ بۄن یہِ وَسان کِہیٖنۍ۔ زٔرۍ سۭتۍ چھُس کران آ کر، مگر اورٕ چھُنہٕ بۄن وَسان کینٛہہ۔ دوٚپُن، ییٚلہِ 12:30 بجے مےٚ کوٚر عرض، حضرت، وۄنۍ دِیِو مےٚ اجازت۔ تٔمۍ ووٚن، بوز دٔلیٖل۔ دوٚپمَس، کیٛاہ؟ وارٕ تھٲیزِ یاد۔ دوٚپمَس، کیٛاہ؟ وارٕ کیٛاہ یاد تھاوُن چھُ؟ دوٚپمَس، ژٕ یِکھ اورٕ سیوٚد سیوٚد واپس تہٕ گوٚو ٹھیٖک، اگر نہٕ ژٕ اَنُتھ پٲزار دِتھ۔ یہِ فرموو پیٖرِ کٲمِل أمِس۔ دوٚپمَس، ژٕ اَنوتھ اورٕ پٲزار دِتھ۔ یہِ گوٚو کُن فیکُن۔ ییٚلہِ کُنہِ دربارَس منٛز ژاو، تَتہِ گژھِ ہیٚچھُن تہِ، تَتہِ گژھِ وٕچھُن تہِ۔ دوٚپُن، مےٚ ووٚتھ نہٕ یہِ ہَٹہِ بۄن کینٛہہ۔ دوٚپُن، نٮ۪صفہٕ دروازٕ، کمرَس منٛز ووتُس۔ دوٚپُن، یو، اَمہِ سۭتۍ چھا واپس پھیرُن؟ اورٕ اگر یِکھ، سیوٚد سیوٚد گوٚو ٹھیٖک۔ اگر نہٕ یِکھ، ژٕ اَنُتھ اَسہِ پٲزار دِتھ۔ بہٕ ووتُس دروازس نِش، اتہِ کوٚر یِمو مےٚ بیٚیہِ کرٛیکھ۔ دوٚپُن، یہِ چھے لاسٹٕچ وارنِنگ، یہِ چھے پٔتِم کتھ۔ اورٕ یِکھ واپس سیوٚد سیوٚد تہٕ گوٚو ٹھیٖک، اگر نہٕ پٲزار دِتھ اَنوتھ واپس۔ یہِ چھُ وَنان مےٚ رحمان صٲب۔ دوٚپُن، بہٕ اوسُس جمٲعتۍ، مےٚ کیٛاہ بیٚہہِ؟ مےٚ نہ سا بیوٗٹھ نہٕ کِہیٖنۍ۔ دوٚپُن، منٛزٕ ہسا گوس بہٕ گرٕ، پگاہ دۄہَس چھِ أسۍ ٹھیٖک۔ اکھ دۄہ منٛزٕ ماجہِ کھوٚت تپھ۔ دوٚپُس، اچھا۔ دوٚپُن، کران چھِ أمِس علاج۔ اَسہِ چھِ بٲے بارنٮ۪ن ترٛٮ۪ن مکان ترٛےٚ یِتھ پٲٹھۍ أنٛدۍ أنٛدۍ تہٕ صحن چھُ کُنُے۔ تہٕ ییٚتہِ کُنہِ those نداش اوس، سون تنخواہ، کانٛہہ چیٖز، یہِ چھِ اَسہِ لگان ماجہِ، یہِ چھَنہٕ بَلان کینٛہہ۔ گژھان گژھان تہٕ گوٚو أمِس میٛادَس کینسر۔ کینسر۔ یہِ وَنے وہاب صٲبنِس پٮ۪ٹھ دٔلیٖل۔ کینسر گوٚو أمِس۔ دوٚپُن، یہِ شہر کران چھِ علاج، اَتہِ چھُنہٕ کِہیٖنۍ۔ دوٚپُن، ترٛٮ۪ن بٲے بارنٮ۪ن یہِ کینٛژھا جاداد اوس، تہِ لوٚگ أمِس ماجہِ، یہِ چھَنہٕ بَلان کِہیٖنۍ۔ دوٚپُن، بہٕ ہسا اوسُس اَکہِ دۄہ گوٚمُت گاندربل۔ مےٚ دوٚپ، اچھا۔ دوٚپُن، اورٕ ییٚلہِ بہٕ آس، وَتہِ چھُس پَکان، مےٚ چھُ تَس فقیٖرَس سۭتۍ اَصٕل پٲٹھۍ مُلاقات، تَس ٲسۍ وَنان لَس فقیٖر۔ سُہ اوس بملوٗرُک۔ تٔمۍ چھُ مےٚ سخت احترام، خۄدا کٔرِنَس مغفرت، سخت احترام کوٚرمُت۔ أمۍ سُنٛد ماسوٗ کٔرِم، یہِ ہسا کٔرِم بٹ، سُہ اوس وایان تَس نوٚٹ، یہِ ہسا تٔمِس، اَتھ کیٛاہ چھِ وَنان، یہِ ہسا محمد ڈارَس۔ تہٕ یہِ اوس نٔٹۍ وول۔ یِہُنٛد گَرٕ چھُ سُہ اوسمُت یِوان۔ مِرابہٕ ہُنٛد گَرٕ چھُ اوسمُت لَس صٲب یِوان۔ تہٕ اَتھ ووٚن دٔلیٖل تہٕ دوٚپُن، یہِ چھُ اورٕ پَکان، مگر نفر پانٛژھ ژور چھِ أمِس سۭتۍ پَکان۔ دوٚپُن، مےٚ ہسا کٔر أمِس سلام وُٹھو پیٚٹھۍ۔ وعلیکُم السلام۔ دوٚپُن، بہٕ دوریٛاس، بہٕ درٛاس جریٖب کھنٛڈ دوٗر۔ أمۍ کٔر مےٚ کرٛٮ۪کھ، ہیو، عبدالرحمٰن، وَلہ واپس۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، اگر ژٕ اورٕ یِکھ سیوٚد سیوٚد تہٕ گوٚو ٹھیٖک، اگر نہٕ ژٕ اَنُتھ اَسہِ پٲزار دِتھ۔ دوٚپُن، 1.5 ؤری چھُ گوٚمُت، بہٕ چھُس دِوان ڈٮ۪کَس سنٛجہِ، یہِ آرڈر کَتہِ درٛاو؟ یوٗت ؤری گوٚو، 1.5 ؤری گوٚو۔ یہِ کٔمۍ چھُ یہِ آرڈر کوٚڑمُت؟ دوٚپُن، "نا، بوز ژٕ کَتھ۔" دوٚپُس، "کیٛاہ؟" دوٚپُس، "اگر ژٕ اورٕ سیوٚد سیوٚد یِکھ واپَس تہٕ گوٚو ٹھیٖک، اگر نہٕ ژٕ اَنو تیٚلہِ پٲزار دِتھ۔" دوٚپُن، "مےٚ لٔج کھۄرو تَل زٔمیٖن ژَلنہِ۔" بہٕ چھُس دَپان، "ہے، مےٚ کیٛاہ حظ کوٚر؟" دوٚپُن، "یہِ زَن مٔنٛزۍ مَے کَتھ، اورٕ یہِ یِکھ سیوٚد سیوٚد گوٚو ٹھیٖک، اگر نہٕ ژٕ دِمَے پٲزار دِتھ۔" وۄنۍ کیٛاہ کَرٕ بہٕ؟ دوٚپُن، بہٕ درٛاس، مگر مےٚ گوٚو اثر أتی۔ یہِ چھُ کٔمۍ تانٮ۪تھ آرڈر کوٚڑمُت، ییٚمِس کٔمۍ ووٚن؟ لَسہٕ صٲبَس کٔمۍ ووٚن؟ تَنَے ڈۄڈ ؤری گوٚو، یا ؤری گوٚو علاوٕ۔ دوٚپُن، بہٕ ووتُس گَرٕ نزدیٖک، اَتہِ ہسا ٲس کوٗر اَکھ۔ یہِ ٲس نہٕ مےٚ تھی کَتھ کَران ہمسایہِ دٲری منٛز، أمِس ٲس بَڑٕ شرم۔ مےٚ وُچھ اَتھ گَرَس منٛز یہِ اَژان لوٗکھ، نیران لوٗکھ۔ مےٚ پرُژھ أکِس، "اَتہِ کیٛاہ دٔلیٖل چھِ؟" دوٚپُن، "یِمَن ٲس نہ سُہ کوٗر اَکھ، سُے چھُ اولہٕ دولہٕ وَنان۔" دوٚپُن، مےٚ دوٚپ، بہٕ ہسا چھِ ہمسایہِ دٲری، کَرٕ بہٕ کٲم، خبر چھِ پرٛژھٕنۍ۔ بہٕ تہِ گژھٕ کَرٕ خبر۔ دوٚپُن، یُتھُے بہٕ دروازَس نِش ووتُس، دَپان، "ہارٕ، بہٕ کیٛاہ اوسُس ژٕے ژھانٛڈان؟" دوٚپُن، "او، کوٹھ ہسا گوٚو رُسوایہِ عالم، اَتہِ ٲسۍ واریاہ، بہٕ اوسُس پنٛنہِ اَندٕ باعزت۔" دوٚپُن، بہٕ شرمندگی سان بیوٗٹھُس پتھر۔ دوٚپُن، یہِ ٲس نہٕ مےٚ سۭتۍ کَتھٕے کران یا وٕچھان مےٚ کُن، ییٖژاہ آز کیٛازِ ژٔر مےٚ أمۍ لیٚکھ؟ دوٚپُن، بہٕ بیوٗٹھُس پتھر۔ دوٚپُن، بہٕ چھُس بِہِتھ پتھر۔ دوٚپُن، بوزان چھُکھا؟ دوٚپمَس، کیٛاہ؟ ژےٚ چھےٚ نا موج بٮ۪مار؟ دوٚپُن، آ حضرت، مےٚ چھِ موج بٮ۪مار۔ دوٚپُس، اچھا۔ دوٚپُن، بہٕ چھُس وۄنۍ ہتس کیٛاہ حظ کران؟ تٔمۍ اکھ دوٚپ، مگر دوٚپُن، یہِ حظ چھُ وَدُن لایق کار۔ بہٕ کیٛازِ آس تورٕ واپس؟ یہِ وَنَے دٔلیٖل۔ پتہٕ ووٚنُس، اَدٕ کیٛاہ؟ دوٚپ، مگر کٔنۍ تھاو مےٚ کَنَس تَل، موج چٲنۍ أنِکھ آز واپس، سُہ کٔرٕکھ لاعلاج، سُہ وٲژٕے گرٕ۔ دوٚپُن، أڑ پریشٲنی گٔے مےٚ اَمہِ سۭتۍ۔ دوٚپُن، مگر لَس فقیٖرُن چھُ مےٚ پھیران، یہِ تار کیٛاہ چھےٚ؟ یہِ عالم کیٛاہ چھُ؟ اَے، ڈۄڈ ؤری برونٛٹھ درٛاو کوٹھس آرڈر، پٲزار دِموے۔ لَس صٲبَس کٔمۍ ووٚن؟ جنت حسین لَس صٲبَس۔ مےٚ کوٚرُن سَخ احترام، سَخ۔ مُلاقات کوٚر مےٚ تَتھ سۭتۍ۔ زیٖٹھ دٔلیٖل۔ دوٚپُن، بہٕ چھُس دَپان، اچھا، بہٕ وۄتھٕ وۄنۍ۔ دوٚپُن، بوز دٔلیٖل۔ سُلطٲنی زانکھا پَرٕنۍ؟ اہن حظ، اہن حظ، پَرٕنۍ۔ دوٚپُس، اچھا۔ شامَس ییٖزِ یور سُلطٲنی ہٮ۪تھ۔ پَتہٕ پَرِ ییٚتہِ۔ مےٚ دوٚپ، مےٚ چھُ ورید المریدین فارسی، یُس بابا، حضرت، یہِ ہسا یہِ، کیٛاہ چھِ، کیٛاہ مےٚ ناو؟ یُس تِمن خلیفہٕ اوس۔ حضرت داوود، حضرت بابا داوود، بابا داوود کاکی چھُ لیٖچھمٕژ۔ بہٕ چھُس کران أنٛدرٕ کِنۍ راے، بہٕ وٕچھٕ۔ ہے، ہٲرا۔ ژٕ کیٛاہ کران أنٛدرٕ کِنۍ راے؟ ہٲنِکۍ وہاب پرٮ۪ن یُس کٲشِر پٲٹھۍ چھِ لیٖچھمٕژ۔ سُلطٲنی سُے أنۍ زِ۔ کَن تھاو کھُلہٕ، کھُلہٕ کر کَن۔ سُہ چھُے دربارُک منظوٗر شُدٕ۔ حضرت سلطان عارفین سٕنٛدِ دربارُک منظوٗر شُدٕ۔ سُہ چھُے منظوٗر کوٚرمُت جناب حضرت سلطان عارفین۔ سُے أنۍ زِ۔ دوٚپُن، مےٚ دوٚپمَس، اَدٕ کیٛاہ وٕچھٕ بہٕ؟ دوٚپُن، مےٚ ٲس لۄکٕٹ مۄکٕٹ لایبریری اَنان۔ دوٚپ، بہٕ چھُس پھِران اورٕ یِتھ۔ مےٚ وٕچھ موج اَلَس پٮ۪ٹھ أمِس یِوان خوٗن کھنٛجو ؤتھِتھ۔ دوٚپُن، أتی گوٚم خیال، یہِ گوٚو جُرمانہٕ تَمہِ وقتہٕ کوٹھَس، ییٚمہِ وقتہٕ تِمو فرموو یہِ۔ دوٚپُن، مگر، دوٚپُن، مےٚ سُہ وٕچھ ترٛیٚیِمہِ جِلد کیٛاہ تانٮ۪تھ، اَتہِ کٲشُر یِہُنٛدُے۔ چھپیومُت اوس تِمَن دۄہَن۔ دوٚپُن، یہِ تُل مےٚ اَتھٕ سۭتۍ، دوٚپُن، یِمَن دوٚپُن، بَتہٕ پھوٚلہ أنِو تُہۍ جلدی تہٕ بہٕ تہِ گژھٕ اور۔ کیٛازِ أمۍ چھُنہ لفظ کوٚرمُت بہٕ یِمہٕ۔ دوٚپُن، ییٚلہِ بہٕ اوٚت ووت، یہِ چھُ دَپان، ہا، ہٲر، ییٚتہِ پھٕٹہِ یٔڈ، گَرِ کھیوٚتھ بَتہٕ۔ دوٚپُن، کوٹھ ہسا گوٚو ذلیٖل بیٚیہِ۔ اچھا، پَر یہِ، مگر أسۍ چھِ کٲشِرۍ، اَسہِ ؤنۍ زٮ۪ن معنی وانی کینٛہہ۔ بہٕ چھُسے حضرت سلطان عارفین سٕنٛدِ ڈیڈِ پٮ۪ٹھ جِن واربُج۔ مےٚ چھِ 6000 جِنہٕ ماتحت۔ أسۍ چھِ تَتہِ ڈیڈوان۔ یہِ کوٗر آیہِ تور، یہِ گٔے مےٚ خۄش، بہٕ آس أمۍ سٕے سۭتۍ۔ مےٚ چھُنہٕ أمِس ایٖزا ویٖزا دیُن کینٛہہ۔ مےٚ دوٚپ، مُلاقات ہا کَرٕ أمِس سۭتۍ۔ وۄنۍ وٕچھو، وۄنۍ کیٛاہ کَرو تہٕ خۄدا کَرِ سہلٕے۔ مگر پٔرۍ زِ ہوش سان۔ دوٚپُن، ہُپٲرۍ کِنۍ چھُ کوٹھَس پریشٲنی، موج گٔژھ نہٕ مَرٕنۍ۔ دوٚپُن، مگر بیٚیہِ ووٚننم، یُس وہاب پٔرے، ہوجنُک چھُنہ وہاب پٔرے؟ دوٚپنَس، اَہَن حظ۔ دوٚپُن، سُہ چھُ دربارُک منظوٗر شُدٕ۔ یہِ تھاو وارٕ یاد۔ تٔمۍ سُنٛدُے اوٚن تھا؟ دوٚپُن، تٔمۍ سُنٛدُے حظ اوٚن یہِ۔ تٔمۍ دوٚپ، اچھا، بیٚپار۔ دوٚپُن، وۄنۍ کُس کَرِ کَتھ؟ أمۍ دوٚپ، اَسہِ چھِ کٲشِر، أسۍ تَگہِ پانَے بوزُن، بہٕ حظ چھُس پَران۔ دوٚپُن، یوٚتَن پاسہِ ٲخٕر نزدیٖک ووت۔ اچھا، رحمان صٲب چھُ وَنان ژےٚ ناو؟ کر سا بنٛد، کر ژھۄپہٕ۔ دوٚپُن، مےٚ ووٚٹھ کِتاب، وۄنۍ کیٛاہ کَرٕ بہٕ؟ دوٚپُن، بِہِتھ بِہِتھ ژےٚ نِش سٲری۔ دوٚپُن، بوز دٔلیٖل۔ ییٚمہِ ساتہٕ ژٕ یور آکھ، سُلطٲنی ہیٚژٕتھ پَرٕنۍ، مےٚ ترٛوو دربارِ سُلطٲنی تَتھ درخواست۔ تَتہِ گوٚو سُہ منظوٗر۔ اَکھ ؤری، 13 رٮ۪تھ، 13 رٮ۪تھ، 13 دۄہ، 13 گٲنٛٹہٕ، 13 أڑۍ گٲنٛٹہٕ دِژٕکھ چانہِ ماجہِ وٲنٛس۔ پَرواے چھُنہٕ کینٛہہ، یہِ گوٚو منظوٗر۔ دوٚپ، بہٕ چھُس دَپان، اَدٕ گوٚو ٹھیٖک۔ دوٚپُن، بہٕ آس اورٕ تہٕ مےٚ ہسا چھُ، اَسہِ چھِ کورِ پَکان سۭتۍ، بہٕ چھُس اَتہِ بُتھ چھَلان۔ مےٚ دوٚپ، بہٕ چھَلہٕ بُتھ تہٕ پَرٕ وۄنۍ نٮ۪ماز۔ دوٚپُن، مےٚ چھِ گژھان کرٛیک کرٛیک۔ ہے عبدالرحمان ہے چھُکھا، عبدالرحمان ہے چھُ۔ مےٚ دوٚپ، موج آسہِ مٔمٕژ۔ دوٚپُن، پَتہٕ کیٛاہ سا گٔے دٔلیٖل؟ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل چھِ؟ دوٚپُن، تھاو ژٕ یوٗرۍ یہِ۔ دوٚپُن، بہٕ گوس وۄنۍ۔ دوٚپُن، یہِ موج چھےٚ دَپان، مےٚ لٔج بۄچھِ۔ ہَتھ، تۄہہِ ما چھُو اَتہِ ژوٚٹا ووٚٹا کینٛہہ؟ دوٚپُن، مےٚ دوٚپُس، نہ۔ دوٚپُن، ییٚمہِ ساتہٕ مےٚ ہُمۍ ووٚن، 13 رٮ۪تھ، 13 دۄہ، بہٕ آس اورٕ تہٕ تھوٚوُم ڈایری پٮ۪ٹھ لیٖکھِتھ۔ جمٲعتۍ اوسُس نا، مےٚ اوس سر کَرُن، مےٚ کیٛاہ چھا۔ دوٚپُن، پَتہٕ ہسا گٔے دٔلیٖل، یہِ تھوٚو مےٚ لیٖکھِتھ۔ دوٚپُن، ییٚمہِ ساتہٕ أمۍ دوٚپ، بہٕ کھوٚتُس ہیوٚر، اَتہِ ہسا وٕچھا بہٕ ہوٚکھمٕتۍ زٕ لواز۔ لواز زٕ، مگر ہوٚکھمٕتۍ۔ دوٚپُن، مےٚ وٲلۍ یِم اَتھَس کٮ۪تھ۔ دوٚپُن، یِمو ہسا اوٚن سٹوپ۔ دوٚپُن، گاش چھُ تیار پھۄلنَس۔ دوٚپُن، کوٚرُکھ سٹوپ تیار، اَتھ منٛز ترٛووُکھ دۄدٕ پاو، ڈۄڈ پاو تہٕ یِم ترٛٲے اَسہِ موٗرِتھ اَتھ منٛز۔ دوٚپُن، ماجہِ کھیٚیہِ اَصٕل پٲٹھۍ۔ دوٚپُن، تُہۍ أنِکھ چاے تہٕ اَتھ سۭتۍ توٚملہٕ ژۄچہِ کٔرِتھ۔ چایہِ منٛز نا؟ دوٚپُن، أسۍ چھِ ترٛیٚشوَے بٲے بارٕنۍ أتی۔ تٔمۍ دوٚپ، پھِرِو مےٚ چاے۔ أمۍ ہسا چیٚیہِ توٚملہٕ ژۄچَن سۭتۍ چاے، نہ چھُ کُنہِ دود تہٕ نہ چھُ کُنہِ دگ۔ مےٚ کیٛاہ چھُ؟ دوٚپُن، مگر مےٚ چھُ خیال، یِہوٚے چھُم گُمان، یَتھ کیٛاہ دٔلیٖل گٔے۔ بیٚکہِ دۄہ تہِ ہسا چھُس بہٕ اَکہِ دۄہ بُتھ چھَلان تہٕ مگر یہِ واقعہ چھُنہٕ مٔشِتھ گوٚمُت۔ دوٚپُن، بہٕ چھُس بُتھ چھٔلِتھ مۄکلیٛاو تہٕ مےٚ گٔے کرٛٮ۪کھ کرٛٮ۪کھ۔ ہے عبدالرحمان، عبدالرحمان، اَتہِ چھُکھا؟ بوے کران۔ مےٚ دوٚپُس، کیٛازِ؟ بہٕ ہا چھُس ییٚتہِ تَران یوٗرۍ یہِ۔ ماجہِ ہا گوٚو کیٛاہ تام۔ دوٚپُن، گوٚو یہِ تہٕ دوٚپُن، أمِس دِژ نظر، اللہ اللہ، خٲر صلاح، گٔنٛڈٕر دٔج۔ دوٚپُن، مےٚ دوٚپ، کوٗر مےٚ جمٲعتۍ ٲسۍ نا شیٚکی، یِم ٲسۍ لامذہب، بوز دٔلیٖل۔ دوٚپُن، آ۔ دوٚپُن، بہٕ کھوٚتُس، موج تھٲوٕم، ماجہِ گٔنٛڈٕم دٔج، کُنی ٹِکہِ کھوٚتُس ہیٚرِ، کَڑنم ڈایری۔ اَتہِ چھُس وٕچھان بہٕ، حضرت سلطان پٲرۍ سُنٛد چھُم قسم، 13 رٮ۪تھ، 13 دۄہ تہٕ 13 أڑۍ گٲنٛٹہٕ۔ برابر گٔمٕتۍ اَتھ۔ تہٕ پَتہٕ کوٚر دَفن وَفن تہٕ مےٚ ژاو، نہ، بہٕ چھُس غلط۔ مےٚ ہُہ تہِ درٛاو آز آرڈر، وۄنۍ یِم بدل، یِم پٲدار ؤتھۍ، تَوَے ٲس نہٕ لیٚکہٕ ژاران مےٚ، اَمہِ کھۄتہٕ کیٛاہ پٲدار گٔے۔ دوٚپُن، بَس کیٛاہ سا پھیوٗر سا کوٚر مےٚ، کیٛاہ سا قٲضی مٔلِک صٲبَس کُن سرکھم۔ مےٚ دوٚپ، اچھا، دوٚپُن، آ، سُہ تہِ اوس مےٚ سوزان تورَے بٮ۪مار وٮ۪مار۔ دوٚپُن، کوٚر مےٚ کیٛاہ سا أمِس سرکھم۔ مےٚ کیٛاہ سا گٔے معلوٗم وہاب صٲب کَس چھِ وَنان۔ تَوَے کیٛاہ سا آس، اَکھ کَر زِیارت أمِس سۭتۍ، بیٚیہِ کَر تۄہہِ سۭتۍ مُلاقات۔ کیٛازِ مےٚ ووٚن قٲدِر بابَن تَتہِ، گُلزار صٲبَس نِش، ییٚلہِ تُہۍ چھِو دَپان گژھو، تُہۍ کیٛاہ کَران؟ دوٚپُن، أسۍ ٲسۍ بِہِتھ، مےٚ، ژےٚ کیٛاہ چھُے ناو؟ دوٚپُن، مےٚ حظ ناو اَمہٕ سوٗرۍ۔ مےٚ، ژےٚ کیٛاہ چھُے ناو؟ دوٚپُن، مےٚ حظ ناو عبدالرحمان سوٗرۍ۔ پَتہٕ اوس سُہ واز پَران۔ اولیاء کم گٔے، دوستِ خۄداے کم گٔے، کیٛاہ دٔلیٖل گٔے؟ یوٚت حظ آو مےٚ نِش اَتہِ أنٛدرٕ گامُک اَکھ، دوٚپُن، بہٕ زانُن وارٕ پٲٹھۍ، سُے بیڈَس پٮ۪ٹھ چھُ آز۔ مےٚ دوٚپُس، اچھا، دوٚپُن، آو۔ دوٚپُن، سُہ چھُ وٕنکیٚس تہِ وَنان یہِ واقعہ، بیٚیہِ چھُ گُلۍ گنٛڈان، کَنَس کَران تھَپھ۔ یہِ کیٛاہ تارا چھےٚ؟ یہِ کُس ٹیلی فونا چھُ؟ یہِ کُس، یہِ ہسا موبایلا چھُ؟ یہِ کیٛاہ دٔلیٖل چھےٚ؟ ؤری گٔژھِتھ یا ڈۄڈ سواد ؤری گٔژھِتھ، ڈۄڈ ؤری گٔژھِتھ آو یہِ برابر۔ لَس فقیٖرَس کٔمۍ ووٚن؟ مےٚ دوٚپمَس، یہِ چھُ آسان پَنٕنۍ دٔلیٖل، چھِ زانہِ نہٕ بَلاے۔ دوٚپُن، آس کیٛاہ سا واپَس۔ تَمے موٗجوٗب آس یور۔ مگر یہِ تھٲیزِ یاد، حضرت وہاب رحمتہ اللہ علیہ چھُ دربارُک منظوٗر شُدٕ۔ مےٚ دوٚپمَس، تَوَے گوٚو تۄہہِ دٔریاو أنٛدرٕ یَلہٕ یہِ کار، 43 ساس شعر چھِ وٕنکیٚس موٗجوٗد۔ حضرت مولا روٗمیَس کھۄتہٕ کُس چھُ بیٚیہِ عٲلِم؟ سُہ وَنہِ منگلَس کاروٲیی۔ لہذا گٔے اَکھ چیٖز یہِ کَتھ، وۄنۍ وَنو بہٕ تۄہہِ بیٚیہِ زیٖٹھ دٔلیٖل، مگر تَتھ سُم چھَنہٕ فرصت کینٛہہ۔ ہوٚکھِس کُلِس سۭتۍ اوس حضوٗرِ کائنات صلی اللہ علیہ وسلم، حضوٗر صلی اللہ علیہ وسلم ڈَکھ دِتھ آسان، أتی ٲسۍ تِم فرماوان واز۔ پَتہٕ بَنوو أکہِ مستوٗراتہِ، یہِ ہسا یہِ چھُ تواریٖخ۔ یَوٕ تہِ اوس نیٹَس پٮ۪ٹھ اَکھ عٲلِم وَنان، تٔمۍ بَنوو خطبہٕ ہیر۔ اَتھ پٮ۪ٹھ گٔے تِم خطبہٕ پَرنہٕ خٲطرٕ تہٕ شور ووٚتھ۔ حضرت۔ شور ووٚتھ۔ حضوٗر صلی اللہ علیہ وسلمو فرموو صحابہٕ صٲبَن، یہِ شور کیُتھ چھُ؟ تِم درٛاے نٮ۪بر، دوٚپَس، یہِ حض چھُ سُے کُل وَدان۔ یَتھ سۭتۍ تُہۍ خطبہٕ ہیر ٲسِو۔ یَتھ تُہۍ سۭتۍ ٲسِو وَدٕنۍ روزان تہٕ خطبہٕ ٲسِو دِوان۔ یِم گٔے دوران دوران تہٕ کوٚرہَس نالہٕ موٚت۔ وَدان کیٛازِ چھُکھ؟ دوٚپُس، تَتھ منٛز ٲسِو تُہۍ مےٚ نِش، آز گوٚو دوٗر تُہۍ مےٚ نِش۔ یِمو کیٛاہ فرمووُس؟ دوٚپُس، بوز دٔلیٖل، ژٕ نیوٗمَکھ مےٚ ییٚتہِ تہٕ جنتَس منٛز لوگمَکھ۔ چٲنۍ مٮ۪وٕ کھٮ۪ن میٛٲنۍ اولیاء۔ کُس اِنسان چھُ سُہ یُس اولیاہَس اِنکار کَرِ؟ خۄدایے قرآنِ مجیٖدَس منٛز وَنان، لا خوف علیہم ولا هم یحزنون۔ کُس چھُون تُہۍ کھوژناوان وٕنکٮ۪ن کیو لوٗکو؟ تَمہِ ساتہٕ اوس نہٕ دورِ اولیاء کینٛہہ، تَمہِ ساتہٕ اوس دورِ پیغمبری۔ آیے کریم اوس، الا خبردار، ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یہِ وَنان پانہٕ خۄداے۔ أسۍ کیٛاہ ڈراوو؟ أسۍ دَپو، تِم گژھ آستانَس نِش، تِم گژھ میٖر بابا حٲدرٕ سُنٛد، کیٛازِ؟ تَتھ کیٛاہ وجہ چھُ؟ یہِ چھُنہٕ وجہ، یہِ گوٚو ڈَلنُک مُقام، پَژھِ نِش گژھِ نہٕ ڈَلُن۔ یِہوٚے سون پیٖرِ کٲمِل حضرت میٖر بابا حٲدرٕ، یُس مُسفِر صٲبنہِ وساطت سون، یہِ ہسا یہِ، پیٖرِ کٲمِل بَنیو، گُجراتہٕ پٮ۪ٹھ آو، سید اوس، دوٚپہَس، کشمیٖرَس منٛز تُجرِ جایہِ چون پیٖر۔ پَتہٕ کیٛاہ چھُ وَنان یارٕ، کم چیٖز چھُ وَنان؟ خۄد جنابِ سُلطانِ کشمیٖر ٲسۍ پانہٕ وَسان پرندس پٮ۪ٹھ مُلاقات کرنہٕ خٲطرٕ حضرت میٖر بابا حٲدرس سۭتۍ۔ أمۍ سٕے ووٚنوُ تۄہہِ اور مہٕ گٔژھِو۔ اَتہِ مہٕ، یہِ حظ چھُ جشنا اکھ، ژٕ کیٛاہ کرکھ أمِس؟ یہِ حظ چھُ جنوٗن اکھ، یہِ چھُ لول اکھ، یہِ چھُ محبت اکھ۔ بے شک۔ اَتھ کیٛاہ کرکھ ژٕ یا بہٕ؟ أسۍ کُس اکھ تہٕ زٕ رُکاوو؟ ساسس تہٕ لَچھس کیٛاہ کرکھ؟ ہتس کیٛاہ کرکھ؟ سٲنۍ پرٛٲنۍ کیٛاہ ٲسۍ کران؟ تِم ٲسیا ڈٔلۍمٕتۍ تہٕ وٕنکیٚنٕکۍ لوٗکھ چھِ اصل؟ لہذا گٔے اکھ چیٖز کتھ، اَسہِ پکنٲیِن خۄداے عقیٖدتس پٮ۪ٹھ، اَسہِ پکنٲیِن خۄداے پژھِ پٮ۪ٹھ، اَسہِ دِیِن دوستہِ خۄدایَن ہُنٛد محبت۔ أسۍ چھِ رستگار، أسۍ چھِ رستگار، مگر تَمہِ ساتہٕ ییٚمہِ ساتہٕ اَسہِ یِہُنٛد محبت آسہِ۔ تَوَے چھُ یہِ تہِ وَنان، دَپان چھُ، اگر مےٚ وٮ۪سہٕ شٮ۪ن طرفن گژھٕ۔ حضرت مُسفِر صٲب رحمتہ اللہ علیہ، میون پیٖرِ کٲمِل، تٔمۍ ووٚن ہُمِس پٲزار دِتھ اَنوتھ واپس، یہِ چھَنہٕ فقیٖری، یہِ کیٛاہ چھُ؟ لَس صٲبَس کٔمۍ ووٚن؟ یہِ حظ چھُ تار، یہِ حظ چھُ آلو، یہِ حظ چھُ یِہُنٛد عالم، یہِ حظ چھُ یِہُنٛد وجوٗد یُتھُے اللہ تعالیٰ ہَن کوٚرمُت پٲدٕ۔ ژٕ تہٕ بہٕ کیٛاہ کَرو اَتھ؟ سون بِگاڑُن وَسہِ نہٕ نَکھٕ کینٛہہ۔ اَسہِ دِیِن خۄداے توفیٖق، آمین۔ یِمَن یِہُنٛد لول تہٕ محبت تھاوُن۔ اَسہِ اَدٕ چھُنہٕ پَرواے کینٛہہ۔ بے شک۔ أسۍ لَبو رٕژ وَتھ اَمی سۭتۍ۔ بے شک۔ یہِ چھُ حضرت مولائے رومی رحمتہ اللہ علیہ فرماوان، تیُتھ عٲلما کُس چھُ بیٚیہِ بیٛاکھ؟ ییٚلہِ تِمن حضرت شمس تبریز رحمتہ اللہ علیہ سمُکھ، تِمن ژٔج کرٛیکھ نیٖرِتھ۔ کیٛاہ کرٛیکھ ژٔجِکھ نیٖرِتھ؟ یک زمانہٕ صحبتِ با اولیاء، بہتر از صد سال طاعتِ بے ریا۔ گر تو سنگِ خارہ تہٕ مرمر شوی، چوں بہ صاحبِ دل رسی گوہر شوی۔ یہِ کیٛاہ سا گوٚو، یہِ سنگِ مرمر؟ ژٕ بنکھ لال اگر تِمن نِش بیٚہکھ أکِس ساتس۔ تَمے موٗجوٗب چھُس بہٕ وَنان، خۄدا پَکنٲیِن اَسہِ پَژھِ پٮ۪ٹھ۔ بیٚیہِ کَتھ، یُس یہِ لفظ چھُ، یہِ گوٚو مولائے رومی سُنٛد حوالہٕ۔ گوٚو نا؟ وۄنۍ کُس عٲلِم چھُ تٔمِس برابر وٕنکیٚنَس؟ کیٛاہ سُہ کیٛاہ وَنان بیٚیہِ؟ بیٚیہِ کیٛاہ وَنان؟ دَپان، مولائے رومی مولوی نشد، تا غلامِ شمس تبریزی نشد۔ توٚتام بَنیو نہٕ مولائے رومی، مولائے رومی کینٛہہ، یوٚتام نہٕ شمس تبریز صٲبُن غلام بَنیو۔ اَسہِ پَکنٲیِن خۄداے أتھۍ عقیٖدتَس پٮ۪ٹھ۔ اَسہِ دِیِن خۄداے اولیاہَن ہُنٛد محبت۔ اَسہِ دِیِن خۄداے دوستہِ خۄدایَن ہُنٛد محبت۔ ییٚتہِ تہِ چھُ آزاد تہٕ تَتہِ تہِ چھُ آزاد۔ حضرت علامہ اقبال رحمتہ اللہ علیہ کوتاہ بہرِ پایُک شٲعر تہٕ بُزرگ اوس۔ تِم تہِ چھِ فرماوان، تمنا در دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر بادشاہوں کے خزانوں سے۔ حضرت شیخ شیرازی رحمتہ اللہ علیہ فرماوان أکِس جایہِ، حبِ درویشاں کلیدِ جنتش، دشمنِ ویشاں سزائے لعنتش۔ اَسہِ ویژھن رب العالمین دوستہِ خۄدایَن ہُنٛد محبت تھاوُن۔ اَسہِ ویژھن خۄداے اولیاء اللہ ہُنٛد محبت تھاوُن۔ اَسہِ نِیِن خۄداے عقیٖدتس کُن۔ اَسہِ نِیِن خۄداے پژھِ کُن۔ یہِ چھُ دُعا منٛگُن، یہِ گژھِ 24 گھنٹن منٛگُن خۄدایس، خۄدایا، اَسہِ نہِ پژھِ کُن۔ کیٛازِ پژھٕے چھُ بوٚڑ بارٕ کتھ۔ تہٕ مےٚ چھُ پنُن شعر، گژھِ یارس سۭتۍ گُلزار، ویژھِ یوٚدوَے شٮ۪ن طرفن، پژھِ وننووُے سُہ بار بار، تنہٕ دیٖدار چھُم دیٖدن۔ مگر کتھ چھِ اتھ اکھ کتھ، پژھِ نِش یُس ڈوٚل، عقیٖدت نِش یُس ڈوٚل، نہ لگہِ سُہ ییٚتہِ، نہ لگہِ تتہِ، نہ لگہِ وتہِ تہٕ والسلام۔